السلام علیکم ڈیئر اسٹوڈینٹس، آج پروز بی کلاس فسٹ، پیج نمبر 69، کلاس فسٹ، پانچم یونٹ چھ، اتھ چھ ناو نمبرس فرام 10 to 20. تہ چھ باضٲبطہٕ اتھ یوان نمبرس، یعنی 10 پیٹھ 20 تانۍ نمبر. یم اگر تُہۍ گُزرِو اکھ 2 3 4 5 6، یم چھِ 10. یم مطلب گوٚو یتھ ونو أسۍ بنڈل آف 10. یور کن چھِ بنڈل امیُک، یتھے کٔنۍ آسن یم 10، یہِ چھِ بنڈل آف 10. یتھے کٔنۍ چھِ یم 10، یہِ گوٚو بنڈل آف 10، ٹھیٖک چھا؟ یِتھَے کٔنۍ چھِ یِم 10، اَتھ گوٚو لیکھُن بنڈل آف 10. یعنی یِم چھِ یِم رَلٲومٕتۍ، اَتھ چھِ بَنان اَکھ بنڈل اَکھ. کۄلیکٹ کَروکھ یِم اَتھ بَنہِ بنڈل، یعنی بنڈل آف 10، بنڈل آف 10، یِتھَے کٔنۍ یَتھ بنڈل آف 10. پَتہٕ بَرو بیٚکِس پیجَس پٮ۪ٹھ گژھو. میک اے گرُپ آف 10، دَہَن ہُنٛد گرُپ چھُ بَناوُن. 1 2 3 4 5 6 7 8 9 10، اَکھ چھُ بَنٲیِتھ، یہِ تہِ چھُ بَناوُن. 1 2 3 4 5 6 7 8 9 10، زٕ ترٛاو یَلہٕ، باقٕے اَنو سٲری، بَنوا دَہَن ہُنٛد گرُپ. شاباش، ییٚتہِ چھِ بَنان 1 2 3 4 5 6 7 8 9 10، ترٛےٚ ترٛاوو یَلہٕ، بَناوو گرُپ، بَنیٛا دَہَن ہُنٛد گرُپ. یِتھَے کٔنۍ ییٚتہِ 1 2 3 4 5 6 7 8 9 10، بَنیٛاو دَہَن ہُنٛد گرُپ. یِتھَے کٔنۍ ییٚتہِ 3 3 6 3 9، تَتھ گٔے 10. آو سٹوٗڈنٛٹَس سَمٕجھ؟ دَہَن ہُنٛد گرُپ چھُ گَنٛدُن، تِم چھِ بَناوٕنۍ الگ، باقٕے چھِ ترٛاوٕنۍ یَلہٕ، یِتھ کٔنۍ یِمو اَکھ چھُ ہومُت. شاباش. اَمہِ پَتہٕ چھِ بیٛاکھ یَتھ ٹاپِک، سُہ چھُ ناو کاوُنٛٹِنٛگ فرٛام 10 to 20. یِم چھِ 9، کیٛاہ چھِ 9، بیٚیہِ گوٚژھ پٕلَس اَکھ، ییٚتہِ کُس گٔے 10. یِم چھِ 10، چھِ 10، بیٚیہِ گوٚژھ پٕلَس اَکھ، ییٚتہِ کُس گوٚو 10. یَتھ بَنڈلَس منٛز چھِ 10، بیٚیہِ گٔژھۍ یِم 2، ییٚتہِ گٔے 12، ٹھیٖک چھا؟ یَتھ بَنڈلَس منٛز چھِ 10، بیٚیہِ گٔژھۍ یِم 3، ییٚتہِ گٔژھۍ گٔے 23، ٹھیٖک چھا؟ 10، بیٚیہِ چھِ یِم چھِ 14، اَمہِ مطلب گوٚو ییٚتٮ۪تھ چھِ 4 ترٛاوٕنۍ، 4 تُجہِ بَناوٕنۍ، 1 2 3 4 4 گٔے 14. شاباش، آو سَمٕجھ؟ اَمہِ پَتہٕ کَرو بیٚکِس پیجَس پٮ۪ٹھ، پیج نمبر، ٹھیٖک چھا، پیج نمبر 72. یِتھَے کٔنۍ چھِ ییٚتہِ 10 تہٕ 5 گٔے 15. شاباش، 10 6 گٔے 14، یِم گٔے 10. ییٚتٮ۪تھ چھِ 7 گٔے 17، گوٚو ییٚتٮ۪تھ چھِ بَناوٕنۍ 7. 1 2 3 4 5 6 7، ٹھیٖک چھا؟ 10 8 گٔے 18، 10 9 گٔے 19، 10 10 گٔے 20. آوا سَمٕجھ؟ یِتھَے کٔنۍ چھِ میک اے گرُپ آف 10 اینٛڈ رایٹ نمبر. دَہَن ہُنٛد گرُپ چھُ بَناوُن، پَتہٕ چھُ لیکھُن، ٹھیٖک چھا؟ یِتھ کٔنۍ ییٚتہِ چھِ 1 3 4 5، پَتہٕ چھِ بیٚیہِ کٔہ چھِ ییٚتہِ 3، گٔے 10 3 گٔے 23. گوٚو گۄڈٕ بَناوو أسۍ دَہَن ہُنٛد گرُپ. 1 2 3 4 5، 1 2 3 4 5، گوٚو یہِ یَپٲرۍ 5، 1 2 3 4 5، گوٚو 10 چھِ 1، باقٕے کٔژ روزِ؟ 1 2 3 4 5، 10 5 گٔے 15. ہاو سَمٕجھ؟ یِتھَے کٔنۍ چھِ ییٚتہِ 1 2 3 4 5 6 7 8 9 10، یا یِتھ کٔنۍ بَناوو. اَکھ 2 3 4 5 6 7 8 9 10، ٹھیٖک چھا؟ پَتہٕ کُس روٗدۍ؟ 1 2 3 4 5 6 7 8، گوٚو ییٚتہِ 10 اَکھ، بیٚیہِ آیہِ 8، ییٚتہِ گٔے 18، 10 8 گٔے 18. دَہَن چھِ بَناوُن الگ، گوٚو 10 ٹٮ۪نٕز تھاوُن اَکھ، یعنی اَکھ 10 آو، بیٚیہِ آیہِ یہِ بَنڈَل آف 10 اَکھ، بیٚیہِ آیہِ یہِ 1 2 3 4 5 6 7 8 9 10، یا ییٚتہِ پٮ۪ٹھ نِمو 1 2 3 4 5 6 7 8 9 10، ٹھیٖک چھا؟ 2 3 4 5 6 7 8 9 10، 1 2 3 4 5 6 7 8، 10 چھِ اَکھ، بیٚیہِ چھِ 1 چھِ 8، 10 8 گٔے 18، ٹھیٖک چھا سٹوٗڈنٛٹٕس؟ شاباش، یِتھَے کٔنۍ چھِ ییٚتہِ کَرٕنۍ 10 1 2 3 4 5 6 7 8 9 10، ہے کِتھ کٔنۍ یِمو کَران کَران، گوٚو 10 بَنیٛو اَکھ، بیٚیہِ چھُس اَکھ، ییٚتہِ گوٚو 10 تَتھ گٔے 10. 1 2 3 4 5 6 7 8 9 10، ٹھیٖک چھا؟ 1 2 3 4 5 6، اَکھ بیٚیہِ گوٚو 6، ییٚتہِ گٔے ٹوٹَل 14. 1 2 3 4 5 6 7 8 9 10، بَنو 10 اَکھ، پَتہٕ کُس روزِ 3، ییٚتہِ گٔے 23، ٹھیٖک چھا؟ 3 4 5 6 7 8 9 10، گوٚو یِتھ کٔنۍ کَرو، یِتھ کٔنۍ
Page number 74 is time. Baki, chupaga.